Subscribe our YouTube channel, Your Impression, and press the bell icon for latest updates. السلام علیکم کلاس 12th students. آج ہم نے جو پوئم پڑھنی ہے وہ آپ کے سلیبس میں ہے، مائی مدر ایٹ 66۔ یہ پوئم لکھی ہے کملا داس، جو کہ ایک انڈین پوئٹ ہے۔ مائی مدر ایٹ 66 چھُ اَتھ پویمہِ ناو تہٕ یہِ چھِ لیٚچھمٕژ کملا داسن۔ کملا داس چھِ اکھ ہندوستانٕچ شاعر، پویٹس۔ ؤلِو پرو۔ مائی مدر ایٹ 66 چھُ اَتھ پویمہِ ناو۔ میٲنۍ موج، أمِس آسان 66۔ 66 چھُ اَتٮ۪ن أمِس ایج آسان ماجہِ۔ 66 ؤرِش چھِ آسان أمِس موج۔ Driving from my parents' home. یہِ چھِ نیران ییٚتہِ أمِس مول موج چھُ روزان۔ اگر أسۍ کہِ ییٚتٮ۪ن وٕچھو، ڈرٛایوِنٛگ فرٛام my parents, یُس یہِ پیرَنٹٕس چھُ، یِم چھِ پیرَنٹ کٔمۍ سٕنٛدۍ؟ کملا داس۔ یۄس کملا داس پویٹ چھِ یَتھ، تٔمۍ سٕنٛدی پیرَنٹ چھِ، تہٕ یہِ چھِ پیرَنٹَن نِش گژھان، تَمہِ پَتہٕ چھِ یہِ واپَس نیران۔ گوٚو، یِم چھِ پَتہٕ نیران کوٚت؟ ہوم ٹُو کوچیٖن۔ یِمن چھُ نیرُن کوٚت؟ کوچیٖن لاسٹ فرٛایڈے۔ یۄس پٔتِم فرٛایڈے چھِ، تَمہِ دۄہ چھِ یِم کٔرمٕژ کٲم، أمۍ چھُ وِزِٹ کوٚرمُت پنٕنٮ۪ن پیرَنٹَن ہُنٛد، تہٕ تَمہِ پَتہٕ چھِ یہِ گژھان کٲم، تَمہِ ساتہٕ چھُ صُبح آسان، ییٚلہِ یہِ لاسٹ فرٛایڈے یُس پٔتِم جُمعہ چھُ آسان، تَمہِ صُبح چھِ یہِ گژھان، یہِ چھِ نیران واپَس۔ I saw my mother، یہِ چھِ وٕچھان پنٛنہِ ماجہِ۔ کَتہِ چھِ یہِ پنٛنہِ ماجہِ وٕچھان؟ Beside me. یہِ چھِ وٕچھان پنٕنۍ موج سایڈس۔ مطلب، یِم چھِ دۄنوَے نیران، ییٚلہِ یِم گرِ چھِ نیران، پیرَنٹٕس ہوم، اکھ چھِ کملا داس نیران، بیٚیہِ چھِ أمۍ سٕنٛز موج نیران۔ یِم چھِ أکِس گاڑِ منٛز سیٖٹہِ پٮ۪ٹھ بیٚہوان۔ یہِ چھِ أمِس پٮ۪ٹھ نظر یِم ترٛاوان، یُس یہِ پویٹ چھِ کملا داس۔ ڈوز، یُس یہِ نظر چھِ أمِس اوپُن ماوتھٕڈ، أمِس چھُ آسان ٲس یَلَے، ڈوز گوٚو، أمِس چھِ آسان تھوڑا نِندٕر ہِش پیٚمٕژ۔ کٔمِس؟ یۄس أمِس یہِ موج چھِ آسان کملا داسَس، یۄس یہِ سٹوری چھِ اَسہِ وَنان۔ Her face ashen like that. Open ماوتھٕڈ گوٚو ییٚتٮ۪ن، ٲس چھِ أمِس یَلَے، ڈوز گوٚو، أمِس چھِ تھوڑا نِندٕر پیٚمٕژ۔ ہر فیس ایشن، ایشن گوٚو پیل، یَتھ أسۍ وَنان زَرٕد چھُ گوٚمُت کٲنٛسہِ، یا کٲنٛسہِ چھُ آسان سُہ گوٚمُت لیوٚدُر ہیوٗ بُتھ۔ دَپان أمِس اوس یِتھَے کٲٹھۍ گوٚمُت لیوٚدُر بُتھ۔ That of a corpse. Corpus مطلب گوٚو ڈیڈ باڈی۔ Dead body. یِتھ کٲٹھۍ اَکھ ڈیڈ باڈی چھِ آسان، تٔمِس چھُ آسان پَتہٕ زَرٕد گوٚمُت، سُہ ویلونٮ۪س آسان گٔمٕژ، کَتھ؟ تٔمِس چھِ آسان ویلونٮ۪س پھٔہلیمٕژ، زَرٕد گوٚمُت سُہ بُتھ پَتہٕ، سُہ اَکھ کَلَر گژھان چینٛج یہِ بٕتھِس، ییٚمہِ ساتہٕ اَکھ ڈیڈ باڈی چھِ آسان۔ أمِس چھُ برابر باسان یہِ أمِس پنٛنہِ ماجہِ ہُنٛد یہِ بُتھ برابر کیُتھ زَن چھُ آسان یہِ ڈیڈ باڈی ہُنٛد بُتھ۔ And realized with pain that she was as old. Realised, أمِس چھُ وۄنۍ اَتٮ۪ن احساس گژھان، محسوٗس کیٛاہ؟ وِد پین، أمِس چھِ زبردست پین گژھان۔ That she was as old as she looked. دَپان، یۄس یہِ میٛٲنۍ موج چھِ، یہِ چھِ وۄنۍ گٔمٕژ بٔڑٕ، یہِ چھِ وۄنۍ بٔڑیمٕژ، یۄس یہِ یِتھ کٲٹھۍ یہِ باسان ٲس۔ بٹ اَتٮ۪ن کیٛاہ چھُ أمِس یہِ گژھان؟ گۄڈٕنِچ ہن اگر أسۍ وٕچھو، یہِ چھِ پنٛنہِ ماجہِ کُن دِوان نظر تہٕ أمِس چھِ رِیَلایز گژھان، یۄس یہِ موج چھِ وۄنۍ، یہِ چھِ مےٚ گٔمٕژ وۄنۍ کیٛاہ؟ بٔڑٕ۔ أمِس چھِ بَڑٕ ہمدردی أمِس ماجہِ کُن گژھان۔ أمِس چھُ پَتہٕ باسان، یۄس یہِ میٛٲنۍ موج چھِ، أمِس چھِ وۄنۍ ضروٗرت اَتٮ۪ن محبتٕچ، پیارٕچ، لَو، ایفیکشَن، کِیَر۔ گوٚو، أمِس چھِ اَتٮ۪ن وۄنۍ، أمِس یۄس یہِ أمِس موج چھِ کملا داسَس، أمِس چھِ وۄنۍ ضوٚرَتھ پیارٕچ، أمِس چھِ ایفیکشَنٕچ ضوٚرَتھ، یا أمِس چھِ کِیَر، أمِس چھِ وۄنۍ اَسہِ کِیَر کَرُن۔ اَمہِ پَتہٕ چھِ أتی گژھان کٲم، but soon put that thought away. یُس أمِس یہِ تھاٹ آو زِ میٛٲنۍ موج چھِ، أمِس یُس یہِ بُتھ چھُ، یہِ چھُ گوٚمُت وۄنۍ ویلو، یہِ چھُ باسان زَن اَکھ ڈیڈ باڈی ہُنٛد بُتھ، یِتھ کٲٹھۍ اَکھ ڈیڈ باڈی چھِ آسان۔ أتی چھِ گژھان کٲم، أمِس چھُ تھاٹ، یُس یہِ سونٛچان چھِ آسان اَتٮ۪ن، یہِ چھَنہٕ أمِس ماجہِ دِوان احساس محسوٗس کینٛہہ، تِکیٛازِ سۄ چھِ آسان تھوڑا شۄنٛگِتھ۔ یہِ چھِ پانسٕے سۭتۍ سونٛچان۔ یہِ چھُ یُس یہِ تھاٹ أمِس چھُ آسان دٮ۪ماغَس منٛز، یہِ چھُ ژھٕنان تھوڑا، چھُ یہِ put thought away and looked out at a young trees. اَمہِ پَتہٕ چھِ یہِ کَران کٲم، نٮ۪بَر کُن چھُ دِوان یہِ نظر، یہِ چھُ وٕچھان ینٛگ۔ ینٛگ کیٛاہ گوٚو؟ جوان۔ ٹرٛیٖز، کُلۍ، سپرنٛگِنٛگ، کھِلیمٕتۍ۔ نیٚبٕرۍ کِنۍ چھِ تِم کُلۍ۔ یہِ چھُ أتی، اگر أسۍ أتی وٕچھو، وُنۍ کیٛاہ ٲسۍ یہِ وٕچھان؟ وُنۍ ٲسۍ یہِ ماجہِ ہُنٛد یُس یہِ سونٛچان ٲسۍ یہِ ڈیڈ باڈی ہٕنٛز، تَتٮ۪ن کیٛاہ اوس ڈیڈ باڈی اَکھ، مطلب، تَتٮ۪ن ٲس اَکھ ڈیڈ باڈی ہٕنٛز، مطلب، اَکھ سۄ زندگی یۄس ختم گژھن واجیٚنۍ ٲس، یۄس سۄ اولڈ وُمٮ۪ن ٲس 66 ؤرشِچ، سۄ ٲس ختم گژھان۔ ییٚتٮ۪ن کیٛاہ چھُ رِپرٛزنٛٹ کران؟ At a young tree sprouting, the merry children. لۄکٕٹۍ لۄکٕٹۍ شُرۍ، لۄکٕٹۍ لۄکٕٹۍ سپایلِنٛگ، تِم نیران آوُٹ آف their homes. یِم شُرۍ، چِلڈرٛن، تِم چھِ نیران آوُٹ آف their homes, تِم چھِ نیران کوٚت؟ نٮ۪بر نیران گِنٛدنہٕ خٲطرٕ۔ کوٚت؟ گِنٛدنہٕ خٲطرٕ۔ اگر تُہۍ ییٚتٮ۪ن پویٹ وٕچھِو کیٛاہ چھِ کران، أمۍ چھِ کٔرمٕژ کٲم۔ اگر أسۍ گۄڈٕنٮ۪تھ وٕچھو، أمۍ اکھ سۄ زندگی یۄس ختم گژھن واجیٚنۍ ٲس، تہٕ ییٚتٮ۪ن چھِ یۄس یہِ زندگی، اگر أسۍ شُرٮ۪ن ہِنٛز زندگی وٕچھو، سۄ چھِ آسان اکھ شروٗع، چِلڈرٛن سٕنٛز زندگی چھِ آسان کیٛاہ؟ شروٗع گٔمٕژ، یا یِم ینٛگ ٹرٛیٖز چھِ۔ گوٚو، یہِ چھِ اکھ کنٹرری تھاٹ، اپوزِٹ۔ گۄڈٕنیُک تھاٹ چھُ یُس أمِس یِوان چھُ، سُہ چھُ آسان کیٛاہ؟ اکھ سۄ زندگی یۄس ختم گژھن واجیٚنۍ چھِ، تہٕ بیٛاکھ تھاٹ یُس أمِس اتھ اپوزِٹ چھُ یِوان، سُہ چھُ آسان اکھ زندگی یۄس وُنۍ اکھ زندگی چھِ کھِلوٕنۍ زندگی چھِ وٕنکیٚس، یا انرجی یِمن شُرٮ۪ن منٛز یۄس چھِ آسان، سۄ چھِ آسان اکھ انرجی، لایف، ہیپینٮ۪س، خوشی۔ ہوٚتٮ۪ن چھِ آسان غم۔ ییٚتٮ۪ن ییٚلہِ یہِ گۄڈٕنیُک سونٛچان چھِ، تتٮ۪ن کیٛاہ چھِ آسان؟ تتٮ۪ن چھِ آسان غم أمِس۔ مگر ییٚتٮ۪ن چھِ یہِ سونٛچان، اتٮ۪ن چھِ أمِس اکھ خوشی ہِش میلان، ییٚلہِ کیٛاہ چھِ وٕچھان، یِم شُرۍ چھِ نٮ۪بر نیران گِنٛدنہِ۔ But after the airport security check, اَمہِ پَتہٕ ییٚلہِ ایئرپورٹَس پٮ۪ٹھ ییٚلہِ یِم واتان چھِ، تَتہِ چھِ سیکیورٹی چیک ویک کران۔ Standing a few yards away, یہِ چھُ أمِس ماجہِ نِش تھوڑا پَتھ پَہَن، few yard. I looked again at her. I, یہِ I کُس چھُ ییٚتٮ۪ن؟ یہِ چھِ کملا داس، یہِ چھِ کملا داس۔ I looked again, مےٚ ہسا وٕچھ بیٚیہِ ایٹ ہر۔ ہر کۄس چھِ؟ یہِ چھِ یِہوٚے أمۍ سٕنٛز موج، یۄس 66 ؤری ؤرِش چھِ۔ مےٚ ہسا وٕچھ بیٚیہِ أمۍ وین، پیل۔ مےٚ ہسا وٕچھ أمۍ سُنٛد یُس یہِ بُتھ چھُ، یہِ اوس گوٚمُت بیٚیہِ، مےٚ پیٚیہِ بیٚیہِ اَتھ کُن نظر، یہِ اوس زرٕد گوٚمُت۔ کِتھ کٲٹھۍ؟ As a late winter's moon. یِتھ کٲٹھۍ برابر چھُ آسان لیٹ وِنٹٲرٕس موٗن، یُس وَندَس منٛز چھُ زوٗن آسان، برابر تِتھَے کٲٹھۍ چھُ زرٕد، یِتھ کٔنۍ سُہ چھُ آسان زرٕد، برابر چھُ تِتھَے کٲٹھۍ أمِس زرٕد گوٚمُت۔ اَتٮ۪ن اگر تُہۍ وٕچھِو، اَمہِ برونٛٹھ تہِ اَسہِ وٕچھ ہیٚرِ کَنہِ، ییٚتٮ۪ن ایز کیٛاہ چھُ کَران؟ یہِ چھُ کَمپِیَر کَران۔ أمۍ کیٛاہ کوٚر کَمپِیَر؟ أمۍ کوٚر یُس یہِ بُتھ أمۍ سُنٛد اوس، سُہ کوٚر أمۍ یَتھ لیٹ وِنٹر موٗنَس سۭتۍ کَمپِیَر۔ اَتھ چھِ وَنان پویٹِک ڈِوایِس۔ کیٛاہ چھِ وَنان؟ Poetic device. ییٚتٮ۪ن گوٚژھ پویٹِک ڈِوایِس کہِ ایز چھُ، یہِ چھُ، اَتھ چھِ وَنان سِملی۔ کیٛاہ؟ سِملی۔ سِملی گوٚو ییٚمہِ ساتہٕ کَمپِیَر چھِ یِوان، کَمپِیَر ییٚلہِ پویٹ کُنہِ چیٖزَس کُنہِ سۭتۍ چھُ کیٛاہ کَران؟ کُنہِ چیٖزَس سۭتۍ چھُ کَران کَمپِیَر۔ ایز کَرِ استعمال، لایِک کَرِ استعمال، کَمہِ خٲطرٕ؟ کَمپیرِزَن، کَمپِیَر کَرِ، زٕ چیٖز کَرِ کَمپِیَر۔ گوٚو ییٚتٮ۪ن تہِ چھِ أمۍ کَمپِیَر کوٚرمُت۔ That old familiar ache, my childhood's fear. دَپان مےٚ گٔے سۄ اَکھ، بیٚیہِ اَکھ سۄ پین گٔے مےٚ کَمِچ، یُس بہٕ کھوژان اوسُس بَچپَنَس منٛز۔ بَچپَنَس منٛز کیٛاہ ٲسِو کھوژان؟ اگر تُہۍ ییٚتٮ۪ن تھٲیِو نہ، چایلڈہُڈ فِیَر، بَچپَنَس منٛز۔ بَچپَنَس منٛز تہِ چھُ اوسمُت، یُس یہِ أکِس ماجہِ، یُس شُر چھُ آسان، اگر شُر چھُ گژھان تٔمِس موج اُکُن یُکُن، سۄ چھِ کرٛٮ۪کہٕ دِوان، تٔمِس چھِ سۄ اَکھ پین ہِش گژھان، اَما مےٚ کوٚت گٔے موج، ہہ؟ سُہ سَپَریٹ گژھنٕچ، مطلب، سۄ چھِ، بَچہٕ چھُنہٕ یَژھان سَپَریٹٕے گژھُن پنٛنہِ ماجہِ نِش۔ مگر سۄ یۄس سۄ پین چھِ آسان، سۄ چھِ آسان ٹیمپرری۔ سۄ موج چھِ پَتہٕ تٔمِس یِوان، تٔمِس بَچَس چھُ باسان، شاید سۄ گٔے مےٚ خبر کوٚت، سۄ گٔے مےٚ خبر کوٚت۔ مگر سۄ چھِ پَتہٕ جلدی، سۄ چھِ آسان ٹیمپرری پین۔ یہِ چھِ وَنان یہِ کملا داس اَتٮ۪ن، ماے چایلڈہُڈ فِیَر، یُس مےٚ سُہ بَچپَنَس منٛز اوس یِوان، سُہ لوٗزِنٛگ ہَر مَدَر، مےٚ ہسا شاید کیٛاہ، مےٚ رٲو موجی۔ سۄ ٲس نہٕ ہٮ۪کان برداشت تٔمِس نِش سپریٹ گژھنٕچ ماجہِ نِش کینٛہہ۔ اِوٕن فار فیو موٗمٮ۪نٛٹٕس، کینٛژھن کالَس منٛز تہِ چھُنہٕ بَچہِ ہٮ۪کان پنٛنِس ماجہِ نِش گٔژھِتھ دوٗر کینٛہہ۔ مگر وۄنۍ چھُ یہِ سونٛچان زِ یۄس یہِ موج میٲنۍ چھِ، بٹ آل I said, مےٚ کیٛاہ ووٚن أمِس، کٔمِس؟ أمِس ماجہِ، سی یوٗ سوٗن، سی یوٗ، بہٕ ہسا وٕچھَتھ ژےٚ جلدی۔ چھِنہ أسۍ وَنان سی یوٗ، ییٚلہِ کٲنٛسہِ سۭتۍ چھِ أسۍ کَران پَتہٕ سی یوٗ سوٗن، چیٹ کَران، کینٛہہ کَران، پَتہٕ چھِ وَنان سی یوٗ سوٗن، بہٕ وٕچھَتھ ژےٚ وٕنہِ جلدی۔ اما وَنان چھُس، all I did was smile and smile and smile. صرف ہیوٚک مےٚ کٔرِتھ کیٛاہ؟ مےٚ ترٛوو بس اکھ اَسُن أمِس۔ کیٛاہ ترٛووُم؟ صرف ترٛٲو مےٚ اکھ سمایل أمِس ماجہِ۔ باقٕے ہیوٚک نہٕ مےٚ ایٚکسپرٛیس کٔرِتھ پَنُن، یِم مےٚ پَنٕنۍ کِنۍ أنٛدرٕ ٲسٕس، ٹیٲرٕس ٲسۍ مےٚ أنٛدرٕ کِنۍ، مےٚ ٲسۍ أنٛدرٕ کِنۍ اوٚش وَسان، مےٚ ٲس پین، مگر سُہ ہیوٚک نہٕ مےٚ بٲیِتھ أمِس ماجہِ نِش کینٛہہ۔ صرف چھِ سۄ لاسٹَس پٮ۪ٹھ کَران کیٛاہ؟ سۄ چھِ سمایل اَکھ دِوان أمِس ماجہِ، دَپان چھِ سی یوٗ سوٗن۔ کیٛازِ؟ کیٛازِ چھَس وَنان see you soon? Because she wanted that her mother should live. سۄ چھِ یَژھان زِ یۄس یہِ میٛٲنۍ موج چھِ، سۄ گٔژھ وۄنۍ زِندٕ روزٕنۍ۔ نَتہٕ چھِ أمِس پَیی کیٛاہ؟ یۄس یہِ میٛٲنۍ موج چھِ، یہِ چھِ وۄنۍ وٲژمٕژ بٔڑٕ، أمِس چھُ وۄنۍ شاید مَرُن۔ تِکیٛازِ أمۍ سُنٛد یُس یہِ بُتھ چھُ، أمِس چھِ اٮ۪نرجی تہِ لاسٹ گٔمٕژ، أمِس چھُ بُتھ تہِ گوٚمُت زَرٕد وۄنۍ، أمِس چھُ شاید مَرُن۔ تہٕ یُس یہِ مَرُن چھُ أمۍ سُنٛد، أسۍ ہسا گژھو سپریٹ وۄنۍ ٹیمپرری نہٕ کینٛہہ، پٔرمِننٹلی۔ اوٚتَس تام ٲس مےٚ موج، یۄس مےٚ بَچپَنَس منٛز ٲس آسان، سۄ اوس کیٛاہ؟ ٹیمپرری لاس، مگر وۄنۍ ہسا چھِ مےٚ باسان، مےٚ گژھِ سۄ پٔرمِننٹلی کیٛاہ؟ لاس۔ اَوَے چھِ أمِس یہِ وَنان اَتٮ۪ن سی یوٗ سوٗن۔ یہِ چھِ کَران اُمید زِ یُس یہِ میٛٲنۍ موج، یہِ گٔژھ کیٛاہ؟ لِو، یہِ گٔژھ زِندٕ روزٕنۍ۔ یہِ گٔژھ زِندٕ روزٕنۍ۔ تہٕ أسۍ سَمکھاہو بیٚیہِ۔ أسۍ سَمکھاہو پَتہٕ بیٚیہِ۔ گوٚو، یہِ ٲس تُہٕنٛز پویِم my mother eight 66۔ یَتھ منٛز وٕچھوٕ تۄہہِ، یۄس پویِٹ چھِ، سۄ چھِ کملا داس۔ أمِس چھُ باسان زِ یۄس یہِ موج چھِ، یہِ چھِ وۄنۍ گٔمٕژ مےٚ کیٛاہ؟ بٕڑٕ۔ أمِس چھُ بَڑٕ پین گژھان، أمِس چھُ بَڑٕ ہمدردی أمِس ماجہِ کُن یِوان۔ أمِس چھُ باسان گۄڈٕنٮ۪تھ، یۄس یہِ موج میٛٲنۍ چھِ، أمِس چھُ ضروٗرت وۄنۍ لَو، ایفیکشَن اینڈ کیرٕچ۔ تَمہِ پَتہٕ چھِ گژھان کٲم، اَمہِ پَتہٕ چھِ یہِ وٕچھان یہِ، گۄڈٕ چھِ یہِ وٕچھان ماجہِ ہٕنٛدِس بُتھِس کُن، تَمہِ پَتہٕ چھِ سُہ تِمَن شُرٮ۪ن وُرٮ۪ن کُن وٕچھان، ییٚلہِ تِم نیران چھِ۔ گوٚو، یِم شُرۍ ییٚلہِ یہِ وٕچھان چھِ، أمِس چھُ باسان، اَما یِمَن شُرٮ۪ن منٛز چھِ اٮ۪نرجی اَکھ، لایف، زِندگی، ہیپینٮ۪س، خوشی، یۄس اَکھ کنٹرری ٲس، سُہ اوس ہُتھ اَپوزِٹ ہُتھ تھاٹَس۔ تَمہِ پَتہٕ چھِ أمِس یہِ، پَتہٕ چھِ أسۍ یہِ وَنان یہِ کملا داس، فِیَر مےٚ، یُس یہِ بَچپَنَس منٛز اوس أمِس باسان زِ مےٚ ہسا گژھِ شاید موج کیٛاہ، شاید ما کَرَن بہٕ یہِ ہسا، ییٚلہِ أمِس موج ٲس گژھان تھوڑا تہِ کُنہِ جایہِ، أمِس اوس باسان مےٚ ما گژھِ کیٛاہ، بہٕ ما کَرَن پَنُن لوٗزِنٛگ ہَر مَدَر۔ أمِس اوس یہِ فِیَر اوس یہِ أمِس آسان کیٛاہ؟ آف لوٗزِنٛگ ہَر مَدَر۔ بہٕ ما شاید کَرٕ کٲم، خبر مےٚ ما، یۄس یہِ موج چھِ، یہِ ما راوِ مےٚ۔ مگر سُہ اوس آسان ٹیمپرری۔ کیٛازِ؟ یہِ چھُ آسان شُرِس أکِس، تٔمِس چھَنہٕ آسان پَے کینٛہہ، تٔمِس چھُ بِچٲرِس باسان شاید مےٚ ہسا، مگر سُہ یُس آسان، سۄ چھِ آسان ٹیمپرری پین۔ مگر یۄس أزِچ، یۄس یہِ آز یۄس یہِ وۄنۍ یہِ پویِٹ ییٚلہِ یہِ بٔڑ چھِ گژھان، یہِ کملا داس، ییٚلہِ یہِ پَتہٕ یہِ وٕچھان پنٛنہِ ماجہِ، أمِس چھُ سمجھ تران، وۄنۍ چھُ مےٚ ماجہِ مَرُن وۄنۍ، تہٕ یہِ ہسا چھُ مےٚ پٔرمِننٹ لاس، یہِ چھُ مےٚ پٔرمِننٹ لاس۔ مگر یہِ چھَنہٕ ہٮ۪کان یہِ ایٚکسپرٛیس کٔرِتھ، یہِ پَنٕنۍ یۄس یہِ ہمدردی چھِ أمِس ماجہِ خٲطرٕ آسان وٕنکیٚس، یہِ چھَنہٕ ہٮ۪کان یہِ رِیَلایز کٔرِتھ، یہِ ایٚکسپرٛیس کٔرِتھ پنٛنہِ ماجہِ سۭتۍ کینٛہہ۔ یہِ چھِ ہٮ۪کان أمِس لاسٹَس صرف وَنان یُتُے کیٛاہ، سی یوٗ سوٗن اَما۔ یہِ چھِ أمِس دَپان، سی یوٗ سوٗن، بہٕ وٕچھِ ہا ژٕ، کیٛاہ، سی یوٗ سوٗن، جلدی، بہٕ وٕچھِ ہا ژٕ وۄنۍ جلدی۔ مگر یہِ چھِ ہوپ أنٛدرٕے کَران، أمِس چھِ آسان أنٛدرۍ کِنۍ پین، أمِس چھِ آسان أنٛدرۍ کِنۍ بَڑٕ کیٛاہ، أمِس ماجہِ ہُنٛد سپریٹ گژھنُک یہِ دُکھ، مگر یہِ چھَنہٕ ہٮ۪کان ایٚکسپرٛیس کٔرِتھ۔ لاسٹَس چھِ أمِس کیٛاہ اَکھ سمایل ترٛاوان، سمایل تہِ چھِ ہوپ أنٛدرٕے کَران زِ بہٕ گٔژھٕ، یہِ گٔژھِ میٛٲنۍ موج زِندٕ روزٕنۍ تہٕ بہٕ گژھن یہِ بیٚیہِ وٕچھِنۍ۔ یہِ ٲس تُہٕنٛز پویِم my mother eight 66۔ I hope زِ یہِ گٔیوٕ تۄہہِ کلیئر۔ تہٕ اَمہِ پَتہٕ یُس بیٛاکھ ویٖڈیو آسہِ، اِنشاء اللہ، تَتھ منٛز کَرو أسۍ اَمِکۍ کوسچن ایٚکسپلین۔ اگر تۄہہِ کُنہِ جایہِ چھُو کینٛہہ یَتھ پویمہِ مُتعلِق کانٛہہ تہِ کیوٗری آسہِ، کانٛہہ تہِ ڈاوُٹ آسہِ، تُہۍ ہیٚکِو یَتھ کومٮ۪نٛٹَس منٛز لیکھِتھ۔ Thank you.